اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ چونکہ آز چھُ کلاس ففتھ کشمیری، ڈیٹ چھُ 9/8/2020، ٹاپک چھُ وفادار یار۔ میانیو گوٚبرو، پوٗرٕ پٲٹھۍ تھٲیِو خیال۔ اتھ منٛز چھِ کینٛہہ گۄڈٕ لفظ، کینٛہہ لفظ: سٕہہ، ڈٲلۍ، گاٹُل، پٔچھلو، کھر، کھرسہٕ، دربٲرۍ، ووٗنٛٹ، کٲشِر۔ تُہۍ تھٲیزیو پوٗرٕ ذہن مےٚ کُن، بہٕ پَرٕ، تُہۍ بوٗزِو وارٕ پٲٹھۍ۔ جنگلس منٛز اوس سٕہہ اکھ۔ جنگلی جانور ٲسۍ تس دۄہے ڈٲلۍ انان۔ سمجھ چھُوا یِوان؟ شاباش۔ تس اوس سخ بوش، تِکیازِ سُہ اوس جنگلُک بادشاہ۔ سٕہن دوٚپ، "بہٕ بادشاہ چھُس، مےٚ گٔژھۍ نا وزیٖر؟" دَپان سٕہہ، دَپان، "اگر بہٕ بادشاہ چھُس، مےٚ گٔژھۍ وزیٖر تہِ آسٕنۍ، یعنی دربٲرۍ آسٕنۍ۔" تٔمۍ کوٚر پٔچھ لٔوِس آلو، دوٚپنَس، "ژٕ کیٛاہ با چھُکھ سخ چالاک تہٕ گاٹُل، ژٕ گوٚوکھ میون وزیٖر۔" وارٕ تھٲیزیو خیال۔ پتہٕ ووٚنُن کھر سٕہہ تہٕ دوٚپنَس، "ژٕ چھُکھ سخ زوراوار تہٕ تیز، ژٕ گوٚوکھ میون رٲچھ در۔" پتہٕ بُلووُن کاو تہٕ دوٚپنَس، "ژٕ چھُکھ دانا تہٕ بیٚیہِ چھُکھ ژٕ تیز وۄپھ، یعنی وُپھ چھِنہ تُلان، ژٕ کیٛاہ سا گوٚوکھ میون کٲشِد۔" یِتھ پٲٹھۍ بنٲیِن تِم سٕہن پنٕنۍ دربٲرۍ، یعنی مطلب پنُن دربار۔ یِتھ پٲٹھۍ مطلب مشیٖر نِوان، گورنر، یِتھے پٲٹھۍ نِیِن۔ اکھ دۄہ آو کاو تہٕ ووٚنُن سٕہس، "بادشاہ سلامت، تۄہہِ چھُو زانٛہہ ووٗنٛٹہٕ ماز کھیوٚمُت؟" بادشاہن دیُت جواب، "مےٚ چھُنہٕ زانٛہہ ووٗنٛٹہٕ ماز وُچھمُتُے۔ ووٗنٛٹہٕ ماز کپٲرۍ آسہِ أمۍ کھیوٚمُت؟" سٕہن دوٚپُس جواب۔ اتھ پٮ۪ٹھ دوٚپنس کاون، "جناب، نکھٕ اتھ چھُ اکھ رٲگِستان۔ ووٗنٛٹ چھُ تتہِ آسان۔" دوٚیمہِ دۄہ درٛاو جنگلُک بادشاہ پنٕنۍ ترٛٮ۪نوَے دربٲرۍ ہٮ۪تھ رٲگِستانس کُن ووٗنٛٹ شُکار کرنہِ۔ یُتھُے جنگلس منٛز درٛاو، أتی باسیوکھ تاپھ توٚت۔ سٕہہ اوس تتہِ بیوٗٹھمُت بِہِتھ أکِس جایہِ۔ سُہ اوس واریاہ تھوٚک۔ سُہ بیوٗٹھ أکِس جایہِ تہٕ دوٚپنکھ، "ہتو پٔچھۍ لیا، کھرٕ سٕہا، کاوا، کیُتھ چھُ ووٗنٛٹ؟ مےٚ چھِ سخ بۄچھِ لٔجمٕژ۔" یہِ بوٗزِتھ کھوٚتۍ ترٛیٚشوَے دربٲرۍ۔ پٔچھلو ووٚتھ تہٕ درٛاو اُکنُے۔ ٲخٕر لوٚبُن ووٗنٛٹ۔ نکھٕ گوس، دوٚپنس، "ہے ووٗنٛٹہٕ بایا، میون بادشاہ کیٛاہ با چھی ژےٚ ژھانٛڈان؟ ژٕ پکھ مےٚ سۭتۍ۔" اللہ تعالیٰ کٔرِنو رُت۔ آز گوٚو یُتُے، مگر تھٲیزیو۔